93.5 रेड एफएम आप सुन रहे हैं और देख भी रहे हैं। سانس زنی مجھے پرابلمس زیادہ مگر کن کن ساتھ اخ لکوٹ آئیڈیا آسان ضرورت یہ بڑ کم پرابلم سالو کرنے خاطر ازیک یہ نمبر اس نش ووت ڈیٹیلز امن ناؤ دانش صاحب شکایت سے یہ کہ دپان دانش صاحب ہنگ منگ گاڑی کران کن تہ جائے کھڑا پتہ فون نمبر تھوان گاڑی پہ لکھت مگر فون چھن تلان کہین سارے بندے پریشان ہوتے ہیں ہم نے جو آئیڈیا آج لیا ہے کیا پتا سون آئیڈیا مہ کر کم لیٹس گیو اٹ اے ٹرائی ہیلو السلام علیکم ہیلو ہاں السلام علیکم السلام علیکم وعلیکم السلام دانش صاحب چھو حظ اہن حظ دانش چھوس مے چھ پانچن منٹن تۄہہِ سۭتۍ کتھ کرٕنۍ صرف حظ پانچ منٹ تُہۍ مہ چھو بِزی نہ نہ بِزی چھُس نہٕ کینٛہہ کم حظ چھُس نہ حظ تُہۍ وٕچھِو حظ گۄڈٕ یہِ نہ حظ تُہۍ بِزی ٲسِو پتہٕ حظ گژھِ مےٚ پریشٲنی تُہۍ وٕچھِو بِزی تُہۍ ٲسِو حظ پانٛژھ منٹ صرف حظ نہ نہ فری ضروٗری کتھ چھِ أمِس کرٕنۍ حُکُم کٔرِو کم حظ چھُو دانش صٲب کیٛاہ وَنہٕ تۄہہِ مطلب سَمجھ یِوان بہٕ کَتہِ کَرٕ پَتہٕ شروٗع مطلب پَتہ ییٚمہِ ساتہٕ بہٕ حظ اوسُس مطلب حظ برونٛہہ کالہِ ییٚمہِ ساتہٕ پَران اوسُس پَتہٕ حظ اوسُس بہٕ ٹٮ۪نتھَس منٛز ییٚمہِ ساتہٕ مےٚ ٹٮ۪نتھ مۄکلو نہٕ حظ کٔرِتھ تَمہِ ساتہٕ تہِ حظ ووٚن مےٚ گَرِکیو حظ زَبردَس پریشٲنی حظ کٔرمٕژ تِمو دوٚپُکھ ہے ژٕ رَٹ کینٛہہ نَتہٕ کینٛہہ سَبجَکٹ مۄخصر مےٚ حظ رٔٹۍ پَتہٕ سَبجَکٹ تہٕ کوٚر حظ تٔمۍ پَتہٕ فاینٔلی یہِ ٹٮ۪نتھ مٲنۍ تو بہٕ ہے لٔمۍ پاس پَتہٕ حظ کھوٚتُس بہٕ اِلٮ۪وَنتھَس حظ کھوٚتُس بہٕ فون کوٚت کوٚرُو اِلٮ۪وَنتھَس کھٔتِو تُہۍ مگر فون کوٚت کوٚرُو دانش صٲب چھُو نہ حظ تُہۍ نہ حظ یِہوے حظ چھُ نمبر تہِ حظ چھُ مےٚ صحیح تہٕ تی حظ وَنان بہٕ تۄہہِ کہِ بہٕ کھوٚتُس پَتہٕ اِلٮ۪وَنتھَس یُتھُے حظ اِلٮ۪وَنتھ مےٚ مۄکلو نہ حظ کٔرِتھ مگر تَتھ منٛز تہِ حظ گٔے مےٚ زَبردست بہٕ کیاہ بہٕ کوٗتاہ وَنو تۄہہِ داستان فاینٔلی حظ کھوٚتُس بہٕ وۄنۍ ٹُویلتھَس نمبر کرتا گۄڈٕ چیک فونَس بہٕ چھُس کران سیوَن ڈَبل زیٖرو سِکِس مگر گوٚمُت چھُ خبر کٔمِس اَکہِ لَٹہِ ییٚمِس نمبر ہیوٚتُس اَکہِ لَٹہِ کٔر تٔمِس بیٚیہِ فون دوٚپُس مےٚ کوٚر کٔمِس تانۍ فون مےٚ اوس کٔمِس تانۍ کَرُن ژَٹ فون مہ کھےٚ گٲڑۍ صُبحٲے پَگہٲے ہے بوٗزِو حظ مےٚ یُتھُے مےٚ کوٚر نہ حظ یہِ آپ جس ویکتی کو کال کریں مگر ہم بھی پیچھا چھوڑنے والوں میں سے ہیں نہیں بایا ژےٚ دٔہمہِ کوٚرتھا پاس کٔہمہِ کوٚرتھا پاس بٔہمہِ کوٚرتھا پاس تِکیٛازِ کھیٚتھ مےٚ صُبحٲے پگہٕے کٔرۍ ژٕ وَنتا مےٚ پاسہِ خۄدا بٔہمہِ نہ حظ دیُتوٕ نہٕ تۄہہِ پاسٕے مےٚ کَرنہٕ وٕنہِ حظ چھُس بہٕ بٔہمہِ منٛزٕے تۄہہِ نَے پاسٕے دِتو ژٕ ما پاگل واگل ژٕ کَتہِ پٮ۪ٹھ آمُت بہٕ حظ چھُس ہَتَس کٔرِتھ پٮ۪ٹھ آمُت صُبحٲے پگہٕے بہٕ حظ کَران ہَتَس کٔرِتھ کَتھ تُہۍ چھُو اورٕ حظ تُہۍ حظ تۄہہِ حظ کھولوٕ ہنٛگ منٛگ پانَس چٲستی بوز سا کَتھ ژٕ کَرتا نمبر اَکہِ لَٹہِ کرٛاس چیک تٔمِس ژےٚ نمبر ہیوٚتُتھ نا پریشٲنی گٔے پَتہٕ رِشتہٕ دارو کیاہ ووٚن مےٚ بہٕ کیاہ وَنو تۄہہِ لٔمۍ لٔمۍ حظ کوٚر مےٚ وۄنۍ سُہ تہِ پاس اہن حظ تی مطلب وٕنکیٚس حالت مےٚ تۄہہِ ٹُویلتھ ییٚلہِ مےٚ کوٚر نہ حظ پَتہٕ حظ ٲس مےٚ اَصلی گریجویشن گۄناہ پَنٕنۍ ناو مانو ژےٚ کیازِ کوٚرُتھ مےٚ سکوٗل ییٚتٮ۪ن
مےٚ وٕچھ تَتھ سکوٗلَس گوٚو مےٚ ژےٚ اَصلی مٔشتی یِمن دۄہَن بہٕ ایل کے جی چھُ نہ حظ وۄنۍ بَلاے ایل کے جی ہے تُہۍ ژٕ حظ چھُکھ کران بہٕ حظ چھُس آرام سان حظ بہٕ کوٗتاہ شانتی سان چھُس بہٕ ژےٚ سۭتۍ کَتھ کران ژےٚ چھِ حظ پَتہ ٹُویلتھ پَتہٕ کیاہ گوٚو ژےٚ چھِ حظ پَتہ پَتہٕ کیاہ گوٚو ژےٚ چھِ حظ پَتہ ژےٚ چھَس بہٕ کوٗتاہ شانتی سان چھُس ژےٚ چھَس پَتہ مےٚ کٔر پَتہٕ پوسٹ گریجویشن تٔتھۍ سۭتۍ لوٚگ مےٚ خاندر تہِ خاندر کَتہِ حظ دیُت ژےٚ نے دیُت نہٕ مےٚ خاندرَس تانۍ واتنَس ژےٚ بہٕ اَڈٕ ژوٚٹ کوٚرتھ وَتی کیٛاہ ژےٚ حظ دیُتُس بہٕ نیل کَٹرٕکۍ پٲٹھۍ کَترٲوِتھ وَتی اینگیجمینٹٕے ژےٚ مےٚ اینگیجمینٹٕے رُکٲوٕتھ مےٚ رُکٲو اینگیجمینٹ اَہن حظ ژےٚ رُکٲوٕتھ ہے ژےٚ چھی خبر کیٛاہ دٔلیٖل ژےٚ چھی نمبر گوٚمُت اورٕ یور گرا ییٚمیُک وَنان گرا چھُ ہُمیُک وَنان دانِش صٲب چھُو نہٕ حظ دانہِ حظ چھُس ژےٚ حظ رُکٲوٕتھ مےٚ اینگیجمینٹ ژےٚ حظ کٔرٕتھ مےٚ بٔڑ بار پرٛابلِم زِندگی منٛز مےٚ کیٛاہ اینگیجمینٹ رُکٲومے ژےٚ حظ کٔرٕتھ مےٚ بٔڑ بار پرٛابلِم ژےٚ نہ حظ چھُے نہٕ اَندازے مُشکِلن گٔیے مےٚ اینگیجمینٹ ژٕ حظ رُکاوُت آز مےٚ مےٚ کیوں کوٚرمو یار آز اوس مےٚ پَژھٮ۪ن گرِ یُن مےٚ اوس آز پَژھٮ۪ن گرٕ یُن پَژھٮ۪ن اوس گرٕ یُن آیی کیازِ کَتہِ دِمے گۄڈٕ ژےٚ ژےٚ اَنے پٔژھۍ گرٕ ییٚلہِ ژےٚ یِتھٕے کٔنی آسہِ تِمن داتھُر وارومُت ہنٛگ تِمن دٔہمہِ بٔہمہِ گریجویشن ژےٚ کُس یی خاندر کر ٹسنہٕ کر تہٕ ٹسنہٕ کیٛاہ ٹسنہٕ پوٚز آو مےٚ یارٕ ٹسنہٕ کیٛاہ ژےٚ کیٛاہ صُبحٲے پگاہ یارٕ کٲڑۍ اَنُکھ ژٕ مےٚ سکوٗل ہیٚتھ پَتہٕ کٔر مےٚ بٔہمہِ پاس پَتہٕ ٲسٕس بہٕ دٔہمہِ فیل چانہِ سۭتۍ پھٕٹ مےٚ آز اینگیجمینٹ أزۍ پھٕٹ اینگیجمینٹ پھٕٹ مطلب آز اوس مےٚ پَژھٮ۪ن گرٕ یُن کھٮ۪ن کیٛاہ تِم تَتہِ نہ کھٮ۪ن کیٛاہ کھٮ۪ن کیٛاہ یہِ ژٕ دِہکھ گۄڈٕ کیٛاہ دِہکھ ژٕ ژےٚ چھِنہٕ گۄڈٕ حِساب کِتابٕے کانٛہہ دِمکھ کیٛاہ مےٚ کَتہِ چھِ پاے کیٛاہ بہٕ چھُس پانہٕ دُکانَس پٮ۪ٹھ ٲسۍ یِم چیٖز ژور اَنٕنۍ واتناو کِتھ کٔنۍ واتناو کِتھ کٔنۍ یِتھ کٔنۍ واتناوان چھِ کِتھ کٔنۍ ییٚتہِ بَسان آسان تور نہِ نِمہٕ کِتھ کٔنۍ گاڑِ منٛز کِتھ گٔے گاڑِ منٛز کھوٚت پَتہٕ کیاہ کَرٕ گاڑِ منٛز تھاو گاڑِ کر سٹارٹ مےٚ ملاقاتٕے سۭتۍ کر کَتھ تٔمِس دوستَس میٲنِس سۭتۍ کٔر کَتھ ہیلو ہیلو کیاہ چھُ وَنان ژےٚ کیاہ دٔلیٖل مےٚ تَرتا یا بیا فِکرِ یہِ کُس چامَت چھےٚ وَنان دٔہمہِ کوٚر مےٚ پاس بٔہمہِ درٛاو سُہ فیل پَتہٕ کٔرٕے مےٚ گریجویشن پَتہٕ کوٚرُے مےٚ کیاہ تھام مےٚ چھِ وَدان بِچار کَرُن دَپان چھِ کیاہ تھام اینگیجمینٹ پھٕٹ مےٚ کیاہ تھام پھٕٹ مےٚ ہے کیاہ اینگیجمینٹ کٔمِس پھٕٹ اینگیجمینٹ وَنان کیٛاہ نیرٕ کَپٲرۍ چٲنۍ گٲڑۍ چھِ مےٚ بٕتھِ دوٗن گٲنٛٹہٕ گوٚو مےٚ ژےٚ فون کران ژٕ چھُکھ نہٕ فونٕے تُلان سیٚوَن ڈَبل زیٖرو دانِش صٲب میونٕے نمبر چھُ اہن حظ آ بہٕ چھُس 93.5 ریڈ ایف ایم پٮ۪ٹھ رئیٖس محیٖدیٖن رئیٖس صٲب تۄہہِ چھِ گٲڑۍ تھٲمٕژ بٕتھِ نمبر چھُو نہٕ تُہۍ تُلان کِہینۍ سر آفِس اوسُس بہٕ رئیٖس صٲب معٲفی جِناب تُہُنٛد کلیٖگن اوس مےٚ یہِ نمبر سوٗزمُت آز دَپان یِم حظ چھِ دانِش صٲب تھاوان گٲڑۍ لٲگِتھ پَتہٕ چھِنہٕ فون تُلان کِہیٖنۍ وقتَس پٮ۪ٹھ یہِ چھِ بَڑٕ دِقت گژھان اچھا وۄنۍ چھِ میٛانہِ طرفہٕ تۄہہِ اِنوِٹیشَن تھینک یوٗ سو مَچ آی لَو یوٗ تھینک یوٗ سو مَچ تھینک یوٗ سو مَچ